Assalamu alaikum, dear students. Today we will start a new chapter from physics, that is human eye and colorful world. گۄڈٕنیتھٕے وٕچھو أسۍ اَتھ منٛز سٹرکچر آف ہیوٗمن آے، یعنی یُس ہیوٗمن آے چھِ آسان، اِنسان سٕنٛز أچھ چھِ آسان، تَمِچ فنکشن کیٛاہ چھِ، تَمِچ سٹرکچر کِتھ پٲٹھۍ چھِ۔ اَمہِ برٛونٛہہ وَنہٕ بہٕ گۄڈٕنیتھٕے، اگر أسۍ، یہِ آسِوٕ تۄہہِ لایٹہِ منٛز تہِ پوٚرمُت، سبسٹینس چھِ آسان ٹوٗ ٹایپس، اکھ گٔے luminous, second is non-luminous, luminous and non-luminous. Luminous substance گٔے تِم سبسٹینس یِم لایٹ آسن پروڈیوس پانہٕ کران، یِم اورجِنیٹ، یعنی اوریجن پٮ۪ٹھ لایٹہِ ہُنٛد آسہِ، یِم پروڈیوس آسن لایٹ کران۔ نان لیومینیس گٔے تِم سبسٹینس یِم نہٕ پانے آسن پنٕنۍ لایٹ پروڈیوس کران کینٛہہ، باقی تِم چھِ باقیو نِش حٲصِل کران۔ تہٕ لیومینیس، فار ایگزامپل، اگر أسۍ وٕچھو، luminous substance, sun is a luminous substance, bulb is a luminous substance ییٚلہِ تَتھ منٛز الیکٹرسٹی آسہِ۔ نان لیومینیس گٔے، for example, blackboard, this pen is a non-luminous substance, wood is a non-luminous substance. تہٕ یِم لیومینیس سبسٹینس یا نان لیومینیس سبسٹینس چھِ، وٕچھ، أسۍ اگر کانٛہہ تہِ سبسٹینس وٕچھان چھِ، کانٛہہ تہِ سبسٹینس وٕچھان چھِ، سُہ چھِ أسۍ وٕچھان أچھو سۭتۍ۔ سُہ کِتھ پٲٹھۍ چھِ أسۍ وٕچھان أچھو سۭتۍ؟ یُتھُے لایٹ ریز کُنہِ تہِ سبسٹینس پٮ۪ٹھ فال ڈاوُن گژھان چھِ۔ فار ایگزامپل، بہٕ چھُس وٕچھان یوکُن وٕنکیٚنَس بلیک بورڈَس کُن، یا بہٕ چھُس وٕچھان موبایلَس کُن، بہٕ چھُس وٕچھان تۄہہِ کُن، کُنہِ تہِ کُن اگر بہٕ وٕچھِ، اَتھ پٮ۪ٹھ یُتھُے لایٹ آلریڈی ایویلیبل چھِ آسان، ییٚلہِ لایٹ آسہِ پریزنٹ، تیٚلے ہٮ۪کَن بہٕ یہِ سبسٹینس وٕچھِتھ، تیٚلے ہٮ۪کَن بہٕ کانٛہہ چیٖز وٕچھِتھ۔ اگر نہٕ لایٹ آسہِ پریزنٹ کینٛہہ، تیٚلہِ ہٮ۪کو نہٕ أسۍ کانٛہہ چیٖز وٕچھِتھ کینٛہہ۔ کِتھ پٲٹھۍ چھِ أسۍ وٕچھان؟ یُس لایٹ ریز چھِ کُنہِ تہِ سبسٹینسَس پٮ۪ٹھ فال گژھان، اَمہِ پٮ۪ٹھ چھِ یُتھُے اَتھ substance, for example, black board چھِ أسۍ وٕچھان، بلیک بورڈَس پٮ۪ٹھ یُتھُے لایٹ ریز فال چھِ گژھان، اَمہِ پٮ۪ٹھ چھِ لایٹ ریز، یعنی رِفلیکٹ گژھان، واپس یِوان یِم لایٹ ریز، یِم چھِ ڈایریکٹ پٮ۪وان سانہِ أچھِ پٮ۪ٹھ۔ اَتہِ پٮ۪ٹھ چھِ کارنِیا تھرٛوٗ یِم اٮ۪نٹر گژھان، لینز تام واتان، تہٕ اَتہِ پٮ۪ٹھ چھِ أسۍ یہِ چیٖز ہٮ۪کان، اَتہِ پٮ۪ٹھ وٕچھو أسۍ وۄنۍ ییٚلہِ أسۍ سٹرکچر پَرو، أتۍ وٕچھو کِتھ پٲٹھۍ چھِ یہِ أسۍ کانٛہہ چیٖز وٕچھان، تہٕ أتۍ چھِ أسۍ کانٛہہ چیٖز، اوبجیکٹِو، کانٛہہ تہِ اوبجیکٹ یا کانٛہہ تہِ چیٖز وٕچھِتھ ہٮ۪کان۔ یعنی کانٛہہ تہِ سبسٹینس پٮ۪ٹھ ییٚلہِ لایٹ فال پیٚیہِ، یعنی یُس تہِ لایٹ آسہِ، سن لایٹ آسہِ یا بیٚیہِ کانٛہہ تہِ لایٹ آسہِ، تِم لایٹ ریز تَمہِ پٮ۪ٹھ رِفلیکٹ گژھان، تِم چھِ سانہِ أچھِ پٮ۪ٹھ پٮ۪وان، تِم چھِ اٮ۪نٹر گژھان سانہِ أچھِ پٮ۪ٹھ، اَسہِ منٛز چھُ سانہِ أچھِ منٛز تَمِچ اِمیج بَنان تَمہِ سبسٹینس، أسۍ چھِ کانٛہہ تہِ چیٖز ہٮ۪کان وٕچھِتھ۔ سو تیٚلہِ وَنو أسۍ، یُس تہِ سبسٹینس لایٹ آسہِ رِفلیکٹ کران، سُے چیٖز ہٮ۪کون أسۍ وٕچھِتھ۔ ییٚمہِ مٔنٛزۍ وۄنۍ لایٹ پاس آسہِ گژھان، سُہ ہٮ۪کو نہٕ أسۍ وٕچھِتھ کینٛہہ۔ کیٛازِ تَمہِ پٮ۪ٹھ یِن لایٹ ریز رِفلیکٹ۔ فار ایگزامپل، اگر أسۍ مِرر اکھ، صاف مِرر دِمو، یَتھ پٮ۪ٹھ نہٕ پارٹِکلز آسن کینٛہہ، سو تَمہِ مٔنٛزۍ چھِ لایٹ گژھان پاس، تَمہِ مٔنٛزۍ چھُنہٕ لایٹ رِفلیکٹ گژھان کینٛہہ۔ سو تَتھ پٮ۪ٹھ چھُنہٕ رِفلیکشن گژھان کینٛہہ۔ اگر أسۍ صاف مِرر نِمون، گاڑِ ہُنٛد نِمون یا بیٚیہِ کُنیُک تہِ نِمون، سُہ چھِنہٕ أسۍ وٕچھِتھ ہٮ۪کان کینٛہہ۔ کیٛازِ چھِنہٕ أسۍ وٕچھِتھ ہٮ۪کان کینٛہہ؟ یُتھُے تَتھ پٮ۪ٹھ لایٹ ریز پٮ۪وان چھِ، تِم چھِ تَمہِ مٔنٛزۍ پاس گژھان، تِم چھِنہٕ رِفلیکٹ گژھان تَمہِ پٮ۪ٹھ کینٛہہ، تِم پٮ۪وان سانہِ أچھِ پٮ۪ٹھ۔ مےٚ ووٚن گۄڈٕنیتھٕے، ییٚلہِ لایٹ ریز کُنہِ چیٖز پٮ۪ٹھ رِفلیکٹ گژھن، پَتہٕ تِم سانہِ تِمَے لایٹ ریز تَمہِ سبسٹینسچہِ اٮ۪نٹر گژھن سانہِ أچھِ منٛز، تیٚلہِ ہٮ۪کون أسۍ سُہ سبسٹینس وٕچھِتھ۔ اگر أسۍ لینز وٕچھون، یہِ، سوری، کانٛہہ تہِ مِرر وٕچھون، کانٛہہ تہِ شیٖشہٕ وٕچھون، تَتھ پٮ۪ٹھ چھِنہٕ لایٹ ریز پاس گژھان، تَتھ پٮ۪ٹھ تَمہِ مٔنٛزۍ چھِ لایٹ ریز پاس گژھان۔ سو ییٚلہِ تَمہِ مٔنٛزۍ لایٹ ریز پاس گٔے، تِم رِفلیکٹ گٔے نہٕ کینٛہہ، تِم رِفلیکٹ گٔے نہٕ کینٛہہ، سُہ سبسٹینس ہٮ۪کو نہٕ أسۍ تیٚلہِ وٕچھِتھ کینٛہہ۔ سو اگر أسۍ وٕچھون گاڑِ ہُنٛد شیٖشہٕ صاف آسہِ، اَسہِ چھُنہٕ باسٲنی سُہ چھُ شیٖشہٕ، کیٛازِ تَمہِ مٔنٛزۍ چھِ لایٹ ریز پاس گژھان، تِم چھِنہٕ رِفلیکٹ گژھان کینٛہہ۔ سو اوٚوَر آل یِتھ پٲٹھۍ وَنہٕ بہٕ یہِ کَتھ، سَمجھاو بہٕ یہِ، یُس تہِ سبسٹینس، ییٚمہِ تہِ سبسٹینس پٮ۪ٹھ لایٹ ریز رِفلیکٹ گژھن، تہٕ سُہ سبسٹینس ہٮ۪کو نہٕ أسۍ وٕچھِتھ، ییٚمہِ پٮ۪ٹھ نہٕ لایٹ ریز رِفلیکٹ گژھن کینٛہہ، سُہ سبسٹینس ہٮ۪کو نہٕ أسۍ وٕچھِتھ کینٛہہ۔ سو بیٚیہِ وَنہٕ بہٕ یَتھ بیٛاکھ اَکھ پویِنٛٹ، دَپان یِم بلیک سبسٹینس چھِ آسان، یعنی کرٛہِنۍ چیٖز ٲسۍ وَنان، تِم ہسا چھِ لایٹ ایبزارب کران، تِم چھِ لایٹ کران ایبزارب۔ یس، تِم چھِ کران ایبزارب۔ اگر تِم لایٹ ریز ایبزارب کران چھِ، تِمو مٔنٛزۍ تیٚلہِ ہٮ۪کن تَمہِ پٮ۪ٹھ تہِ گژھن نہٕ رِفلیکٹ لایٹ ریز کینٛہہ، تہٕ تیٚلہِ کِتھ پٲٹھۍ چھِ أسۍ بلیک سبسٹینس وٕچھان؟ اَتھ کوسچنَس چھُ یہِ تۄہہِ آنسر۔ اگر أسۍ پیور بلیک باڈی ورلڈٕچ منٛز وٕچھون، سُہ چھُ مےٚ باسان ہیٚکہِ نہٕ کٕہٕنۍ ٲسِتھ پیور بلیک باڈی 100%، یُس پیور بلیک باڈی آسہِ، سو سُہ کَرِ 100% لایٹ ریز ایبزارب، سُہ ہٮ۪کو نہٕ أسۍ تیٚلہِ وٕچھِتھ کینٛہہ۔ سو باقٕے اگر أسۍ سبسٹینس چھِ بلیک وٕچھان، تِم چھِنہٕ پیور آسان، تِم چھِ ایبزارب کران لایٹ، مگر فُل لایٹ چھِنہٕ، 100% لایٹ چھِنہٕ تِم ایبزارب کران کینٛہہ۔ ییٚلہِ نہٕ 100% لایٹ ایبزارب کٔر کینٛہہ، کینٛہہ لایٹ ریز آسان، تِم چھِ رِفلیکٹ تَمہِ بلیک سبسٹینس پٮ۪ٹھ گژھان، أسۍ چھِ سُہ بلیک سبسٹینس ہٮ۪کان وٕچھِتھ۔ البتہ اگر وۄنۍ پیور بلیک باڈی آسہِ، یُس 100% لایٹ ریز رِفلیکٹ کَرِ، سُہ ہٮ۪کو نہٕ أسۍ وٕچھِتھ کینٛہہ، کیٛازِ بلیک باڈی یُس چھُ، سُہ چھُ ایبزارب کران، مگر 100% چھُنہٕ ایبزارب کران کینٛہہ۔ تہٕ اَمہِ پَتہٕ یِمو أسۍ ڈایریکٹ پنٛنِس ٹاپِکَس اِنٹرٛوڈَکشَن۔ اَمہِ پٮ۪ٹھ یہِ چھُ واریاہ زیوٗٹھ اِنٹرٛوڈَکشَن، مگر بدقٕسمتی سان یَتھ ٹایم چھُ کَم، أسۍ ہٮ۪کو نہٕ، یہِ چھُ of line class, video class, اَمہِ تھرٛوٗ ہٮ۪کہٕ نہٕ بہٕ سورُے ڈِسکَس کٔرِتھ کینٛہہ۔ تہٕ البتہ مین کینٛہہ پویِنٛٹٕس چھِ، تِم چھِ أسۍ ڈِسکَس اَمہِ جایہِ کَران۔ تہٕ اَمہِ پٮ۪ٹھ ہٮ۪مو أسۍ ڈایریکٹ یُس یہِ سٹرکچر، یُس تۄہہِ یِوان ایٚگزامَس منٛز تہِ ڈایوگرام آف ہیوٗمَن، تَتہِ چھِ نارمٔلی یِوان ڈایریکٹ، یا چھِ یِوان تُہۍ بَنٲیِو سُہ diagram of human eye without description، تیٚلہِ چھِ ڈایوگرام، یُس لیبلٕڈ ڈایوگرام پٮ۪وان بَناوٕنۍ، لیکھُن پٮ۪وان یہِ، لیبل پٮ۪وان کَرٕنۍ کَم کُس کُس پارٹ چھُ یَتھ یہِ۔ تہٕ یا اگر ڈِسکرِپشَن تہِ آسہِ تھوڑا بہت ڈِسکرِپشَن تہِ لیکھُن۔ تہٕ أسۍ وٕچھ، مےٚ چھِ بَنٲو ییٚتَس ڈایوگرام آف ہیوٗمَن آے۔ یہِ چھِ اِنٹرنَل ڈایوگرام۔ گۄڈٕنیتھٕے وٕچھو، یُس یہِ نیٚبرِم کَورِنٛگ چھِ آسان، یعنی یُس سٲنۍ آے چھِ، اَتھ یُس آسان چھِ وایِٹ کَورِنٛگ، وایِٹ۔ منٛزٕ باگ چھُ آسان اَتھ تھوڑا بہت یہِ بلیک سپاٹ چھِ آسان، اَکھ چھُ آسان یہِ سپاٹ، بیٚیہِ چھُ آسان یہِ منٛزٕ باگ یہِ بلیک ڈاٹ ہیوٗ اَکھ، بیٚیہِ چھُ آسان یہِ گوٚوُس وایِٹ۔ مگر یُس یہِ وایِٹ، یہِ تھٲیزیو واریاہ یاد، یُس یہِ وایِٹ کَورِنٛگ چھِ، یہِ چھِنہٕ یِہوٚے ہنا کہِ یہِ چھِ ییٚمہِ پیٚٹھۍ تہِ، یُس یہِ بلیک پارٹ، اَمہِ پیٚٹھۍ چھِ وایِٹ کَورِنٛگ، نیٚمہِ پیٚٹھۍ تہِ چھِ یہِ وایِٹ کَورِنٛگ۔ سو یُس یہِ وایِٹ کَورِنٛگ چھِ آسان، ہول أچھ کَوَر کَران white covering, it's known as cornea۔ اَتھ وایِٹ کَورِنٛگ چھِ أسۍ وَنان کارنِیا، گژھِ یاد تھاوُن۔ بلجِنٛگ پارٹ چھِ یہِ آسان وایِٹ کارنِیا۔ تہٕ تَمہِ پَتہٕ اگر أسۍ وٕچھو، اَمہِ پَتہٕ یُس یہِ بیٛاکھ پارٹ چھُ آسان، بلیک پارٹ چھُ تھوڑا بہت آسان یہِ بلیک پارٹ، تہٕ it's called as iris۔ اَتھ چھِ أسۍ وَنان اِرس۔ اَتھ چھِ أسۍ وَنان اِرس۔ تہٕ اَتھ اِرسَس منٛز باگ یُس لۄکُٹ ڈاٹ، بلیک ڈاٹ چھُ آسان اَکھ، پیور بلیک ڈاٹ چھُ آسان، it's called pupil۔ اَتھ چھِ وَنان pupil or also known as eyeball، also known as eyeball۔ تہٕ اِرس تہٕ پیپل پٔتمہِ سایڈٕ اگر أسۍ وٕچھو، اَتھ چھِ آسان پرٛزَنٹ آے لٮ۪نٕس، اَتھ چھِ آسان پرٛزَنٹ آے لٮ۪نٕس، ٹھیٖک۔ تہٕ آے لٮ۪نٕس یُس یہِ لاسٹ آے لٮ۪نٕس پٔتمہِ سایڈٕ چھُ آسان پرٛزَنٹ اَکھ important part of eye bone, that's called retina۔ تَتھ چھِ أسۍ وَنان ریٹِنا۔ سو ریٹِنا بۄنہٕ کَنہِ سایڈَس یُس چھُ آسان بیٛاکھ، یُس اَتھ چھِ آسان اوپٹِک نٔرٕو وَنان، یہِ اوپٹِک نٔرٕو چھُ کَنیکٹ آسان کٔرِتھ یورٕ برٛینَس سۭتۍ۔ ٹھیٖک۔ تہٕ ییٚمہِ پَتہٕ چھُ بیٛاکھ اِمپاٹَنٛٹ پویِنٛٹ، یُس cornea, the space between cornea and this iris, the space between cornea and iris، یُس سپیس بِٹویٖن کارنِیا تہٕ اِرسَس درمیان چھُ آسان، تَتھ منٛز چھُ آسان اَکھ فِلیوٗڈ اَکھ، تَتھ چھِ أسۍ وَنان aqueous humour, that's called aqueous humour۔ Important point, remember this۔ تہٕ اَمہِ پَتہٕ یُس between eye lens and retina، یُس یہِ سپیس چھُ آسان، the space between eye lens and retina, this space is filled with a fluid that's known as vitreous humour۔ Vitreous humour، یہِ گژھِ یاد تھاوُن۔ یُس کارنِیا تہٕ اِرسَس درمیان سپیس چھُ آسان، تَتھ منٛز یُس فِلیوٗڈ چھُ آسان، that's called aqueous humour۔ یُس آے لٮ۪نٕس تہٕ ریٹِنَس درمیان فِلیوٗڈ چھُ آسان، تَتھ چھِ أسۍ وَنان وِٹرَس ہیوٗمَر۔ یہِ گوٚو aqueous humour, this is vitreous humour۔ Space between cornea and eye lens, sorry, iris is aqueous humour, space between eye lens and retina is vitreous humour۔ ٹھیٖک۔ تہٕ گۄڈٕنیتھٕے وَنہٕ بہٕ، یُتھُے لایٹ ریز چھِ کُنہِ تہِ سبسٹینس پٮ۪ٹھ رِفلیکٹ گژھان، تِم چھِ اِنٹر گژھان تھرٛوٗ کارنِیا۔ ٹھیٖک، تھرٛوٗ کارنِیا چھِ تِم اِنٹر گژھان، تَمہِ پَتہٕ چھِ تِم واتان کَتھ پٮ۪ٹھ؟ پیپلَس پٮ۪ٹھ۔ پیپل یُس آسان چھُ یا آے بال یُس آسان چھُ، یہِ آے بال، اَمی تھرٛوٗ چھِ تِم اِنٹر گژھان، واتان چھِ کَتھ پٮ۪ٹھ؟ آے لٮ۪نزَس پٮ۪ٹھ، آے لٮ۪نزَس پٮ۪ٹھ۔ سورِ، ییٚتہِ چھِ بیٛاکھ پویِنٛٹ چھِ ییٚمہِ جایہِ، یُس یہِ آے لٮ۪نٕز چھِ آسان، یِمَن لاسٹ پٮ۪ٹھ کَنیکٹ آسان کٔرِتھ، تِمَن چھِ أسۍ وَنان سیٖلری مسلٕز، سیٖلری مسلٕز۔ یَتھ اوسُس بہٕ وَنان، پیپلہٕ تھرٛوٗ چھِ یِم آے لٮ۪نز، سوری، لایٹ ریز گژھان اِنٹر، پٮ۪وان چھِ لٮ۪نزَس پٮ۪ٹھ۔ ٹھیٖک، لٮ۪نٕز یُس چھُ آسان، لٮ۪نٕز چھِ یِمَن لایٹ ریزَن کَنوٲرج یا ڈایوٲرج کَران، تہٕ لایٹ ریز یِم چھِ آسان، تِم چھِ مِکس گژھان ایٹ اے پویِنٛٹ، یعنی ریٹِناہَس پٮ۪ٹھ۔ یِم چھِ گژھان ریٹِناہَس پٮ۪ٹھ۔ ییٚتَس یِم لایٹ ریز زٕ گژھن مِکس پانہٕ ؤنۍ، تَتَس چھِ بَنان اِمیج۔ سو تیٚلہِ وَنو أسۍ image is formed on the retina. Retina ووٚن مےٚ گۄڈٕنیتھٕے چھُ اِمپاٹنٹ پارٹ آسان، ریٹِناہَس پٮ۪ٹھ چھِ تیٚلہِ اِمیج بَنان، ریٹِناہَس پٮ۪ٹھ تیٚلہِ اِمیج بَنان۔ سو یُس I lens ہُنٛد سایز، سُہ چھُ کنٹرول کران سِلری مسلز، I lens چھِ کنٹرول کران سِلری مسلز۔ یَتھ چھُس بہٕ وَنان، پیوٗپل تھرٛوٗ چھِ اِنٹر گژھان لایٹ ریز، پیوٗپل تھرٛوٗ چھِ اِنٹر گژھان لایٹ ریز، پیوٗپل تھرٛوٗ چھِ اِنٹر گژھان لایٹ ریز، پٮ۪وان چھِ I lenses پٮ۪ٹھ۔ سو I lens چھِ یِمن لایٹ ریزن کنوٲرج کران and then image is formed on the retina. گوٚو اِمیج، یُس تہِ کانٛہہ أسۍ سبسٹینس وٕچھان چھِ، تَمِچ اِمیج چھِ بَنان کَتھ پٮ۪ٹھ؟ ریٹِناہَس پٮ۪ٹھ۔ یُتھُے ریٹِناہَس پٮ۪ٹھ اِمیج بَنے، سۄ اِمیج چھِ گژھان forward through optic nerve. Optic nerve چھُ تَتھ فاروٲڈ کران کوکُن؟ برٛینَس کُن، برٛینَس کُن، ٹھیٖک؟ سٮ۪نٛڈ چھُ کران برٛینَس منٛز، برٛین چھُ اینَلایز کران تَتھ اِمیج، سُہ چھُ تورٕ واپَس دِوان جواب۔ یہِ ہسا چھُ، فار ایٚگزامپٕل، مےٚ وٕچھ بلیک بورڈ، دِس بلیک بورڈ، بہٕ ہٮ۪کہٕ تیٚلے رِکوگنایز یہِ بلیک بورڈ کٔرِتھ، یہِ ہسا چھُ بلیک بورڈ، یا کُنہِ جایہِ آسہِ نار دَزان، بہٕ وَنہٕ تیٚلے یہِ چھُ نار، یا یہِ چھُ بلیک بورڈ، ٹھیٖک؟ This is wall, this is blackboard, this is pen، ٹھیٖک؟ تہٕ یُتھُے یہِ ییٚمہِ پٮ۪ٹھ لایٹ ریز وۄتھ، گٔے اِنٹر پیوٗپل تھرٛوٗ، گٔے I lens, یعنی I lens پٮ۪ٹھ وٲژ۔ I lens یُس چھُ آسان، یہِ چھُ کنوٲرج یِمن کران and image is formed on the retina. So image چھِ ییٚمہِ بلیک بورڈٕچ بَنان ریٹِناہَس پٮ۪ٹھ۔ یُس ریٹِنا چھُ آسان، ریٹِنا چھُ اِمیج کران فاروٲڈ برٛینَس، یعنی دٮ۪ماغ یَتھ أسۍ وَنان چھِ، through optic nerve, optic nerve کہِ ذٔریعہٕ۔ تہٕ اوپٹِک نٔرٕو کہِ ذٔریعہٕ یُتھُے برٛینَس تام میسیج چھِ واتان، برٛین چھُ اورٕ واپَس دِوان جواب، this is board, this is board، یہِ ہسا چھِ بورڈ، یہِ ہسا چھِ پٮ۪ن، ٹھیٖک؟ تہٕ یُس نیچرل I lens آسان چھُ، نیچرل I lens گژھِ یاد تھاوُن، نیچرل I lens یُس آسان چھُ، یہِ چھُ آسان convex lens. Natural eye lens is convex lens. Convex lens یُس آسان چھُ، اَمِچ اِمپاٹنس چھِ یہِ، کنویکس لینس یُس آسان چھُ، یہِ چھُ لایٹ ریزن دۄن کران پانہٕ ؤنۍ کنوٲرج۔ چھِ لایٹ ریزن دۄن کران پانہٕ ؤنۍ converge, convex lens. Natural lens is convex lens. Second type of lens is concave. Concave چھُ کران ڈایوٲرج، البتہ یُس کنویکس لینس چھُ، یہِ چھُ کران کنوٲرج light resin. So natural lens یُس اِنسانَس منٛز، ہیوٗمن بیٖنٛگ منٛز پرٛزنٹ چھِ آسان، that is convex lens, that is convex lens. ٹھیٖک، تہٕ ییٚتِس وَنہٕ بہٕ بیٛاکھ اَکھ پویِنٛٹ اَکھ، یُس یہِ پیوٗپل آسان چھِ، اَتھ منٛز چھِ، یُس سٲنۍ یعنی I چھِ آسان، اَتھ منٛز چھِ آسان ٹوٗ ٹایپ آف سیلٕز۔ اَکھ گوٚو rod shaped cells and second is cone shaped cells. Rod shaped cells and cone shaped cells. یُس راڈ شیپڈ سیلٕز چھِ آسان، اَمِچ فنٛکشن کیٛاہ چھِ؟ اَمِچ فنٛکشن چھِ، یہِ چھِ اِنٹینسِٹی آف اے لایٹ۔ یہِ چھِ آسان کَمہِ خٲطرٕ؟ Intensity of a light. یِم کون شیپڈ سیلٕز چھِ آسان، یہِ چھِ آسان کَمہِ خٲطرٕ؟ ریسپانس فار کلٲرٕس، یعنی کلٲرٕس چھِ أسۍ یِمو سۭتۍ ریکوگنایز ہٮ۪کان کٔرِتھ۔ تہٕ ییٚتَس وَنہٕ بہٕ بیٛاکھ اَکھ پویِنٛٹ اَکھ، یُس پیوٗپل چھُ آسان، یہِ چھُ ایڈجسٹ کران۔ ٹھیٖک، یہِ چھُ پَنُن پان ایڈجسٹ کران، یعنی اَمیُک سایز چھُ گژھان ڈِکریٖز تہٕ اَمیُک سایز چھُ گژھان increase. It depends upon the intensity of a light, whether the size of pupil is increased or decreased. It depends upon the intensity of light, how much light is present. کۭژاہ لایٹ آسہِ پرٛزنٹ، تٔتھۍ پٮ۪ٹھ چھُ اَمیُک سایز ڈِپٮ۪نٛڈ کران۔ کیٛاہ اَمیُک سایز آسیا کم، اَمیُک سایز آسیا زیادٕ؟ ٹھیٖک، اگر اَمیُک سایز کم گژھِ، واریاہ کم، پیوٗپلُک سایز کم گژھِ واریاہ، تیٚلہِ وَنو یُس ہسا اِنٹینسِٹی آف اے لایٹ آسہِ، سۄ آسہِ زیادٕ۔ اِنٹینسِٹی آف اے لایٹ ییٖژ زیادٕ آسہِ، اَمیُک سایز آسہِ کم، تاکہِ واریاہ لایٹ ہیٚکہِ اٮ۪نٹر گٔژھِتھ سانہِ أچھ منٛز۔ ٹھیٖک، اگر وۄنۍ اِنٹینسِٹی آف اے لایٹ اوس کم، تیٚلہِ اَمیُک سایز یُس آسان چھُ، سُہ چھُ گژھان اِنکریٖز، سُہ چھُ گژھان اِنکریٖز۔ تہٕ وارٕ وارٕ چھُ گژھان اِنکریٖز، تَتھ چھُ کینٛہہ ٹایم لگان ایڈجسٹ گژھنَس۔ سو تیٚلہِ وَنو أسۍ ییٚمہِ جایہِ یہِ پویِنٛٹ، اَمہِ خٲطرٕ وَنہٕ بہٕ تۄہہِ ایٚگزامپٕل اَکھ۔ اگر أسۍ سینما ہالَس منٛز یا کُنہِ جایہِ کَمرَس منٛز اَژان چھِ، ییٚتہِ اَنہِ آسہِ، یُتھُے أسۍ سٹاٹَس نیٚبرٕ پٮ۪ٹھ یِمو سٹاٹ سۭتۍ اَژان، اٮ۪نٹر گژھان چھِ، تَتہِ چھِ اَسہِ باسان تھوڑا بہت دُگوش۔ کیٛازِ چھِ باسان؟ نیٚبرٕ یُس چھُ اِنٹینسِٹی آف اے لایٹ آسان، سُہ چھُ آسان واریاہ زیادٕ۔ سو یُس پیوٗپلُک سایز چھُ آسان، سُہ چھُ آسان لۄکُٹ۔ ٹھیٖک، یُتھُے أسۍ کَمرَس منٛز اٮ۪نٹر گٔے، اَتہِ چھِ اِنٹینسِٹی آف اے لایٹ آسان کَم، سایز اوس لۄکُٹ پیوٗپل نیٚبرٕ کَنہِ، کیٛازِ اِنٹینسِٹی آف اے لایٹ ٲس زیادٕ۔ یُتھُے أسۍ اٮ۪نٹر گٔے، اَتھ چھِ کینٛہہ سیکنڈ پَتہٕ چینج گژھنَس منٛز لَگان۔ یُتھُے أسۍ اٮ۪نٹر گٔے، اَتہِ چھُنہٕ اَسہِ اَصٕل پٲٹھۍ اَتھِ یِوان کینٛہہ، کیٛازِ اِنٹینسِٹی آف اے لایٹ ٲس کَم، اِنٹینسِٹی آف اے لایٹ ٲس کَم، یورٕ یُس پیوٗپل اوس، اَمیُک سایز اوس لۄکُٹ۔ سو اَسہِ چھِنہٕ اَصٕل پٲٹھۍ لایٹ اٮ۪نٹر گژھان سانہِ أچھِ منٛز، لینٕز پٮ۪ٹھ چھُنہٕ اَصٕل پٲٹھۍ لایٹ پٮ۪وان کینٛہہ، أسۍ چھِ گژھان دُگوش، أسۍ چھِنہٕ اَصٕل پٲٹھۍ وٕچھِتھ ہٮ۪کان کینٛہہ۔ سو کینٛہہ سیکنڈ چھِ گژھان، أسۍ چھِ یُتھُے بیٚہوان چھِ پَتھر، اَسہِ چھِ اَصٕل پٲٹھۍ سورُے کینٛہہ یِوان اَتھِ۔ کیٛازِ؟ تاکہِ یُس، sorry, size of the pupil چھِ آسان، I بال چھِ آسان، یہِ چھِ واریاہ وارٕ وارٕ گژھان اِنکریٖز۔ یُتھُے یہِ اِنکریٖز گوٚو، اگر اِنٹینسِٹی آف اے لایٹ کَم تہِ آسہِ، واریاہ لایٹ چھِ اٮ۪نٹر سانہِ أچھِ منٛز ہٮ۪کان گٔژھِتھ۔ گٔژھِتھ۔ سو یِتھ پٲٹھۍ چھُ یہِ ایڈجسٹ کران پَنُن سایز۔ کُس؟ پیٖپٕل۔ ٹھیٖک۔ تہٕ اِنشاء اللہ ییٚلہِ أسۍ دوٚیِم کلاس پَرو، تَتھ منٛز پَرو أسۍ defects of vision and power of accommodation.